یَتھ قومَس چھِ غم دفٲیی گژھان رباب بوزنہٕ سۭتۍ، گٮ۪وُن بوزنہٕ سۭتۍ۔ ییٚلہِ تِلاوت دَپان، أمِس چھُ، یہِ چھُ 10 مِنَٹ دِوان نٮ۪مازِ، 12 مِنَٹ، بہٕ گژھَے نہٕ اور کینٛہہ۔ مولوی صٲب چھِ 2-3 مِنَٹ نِوان جُمعہ دۄہ علاوٕ، اور کُس گژھِ؟ 3 مِنٹَن گوٚو باخبر کَرُن۔ ہے، کوہ پھٔٹ، 3 مِنَٹ گٔے علاوٕ۔ گھنٹہٕ واد چھِ گٮ۪ونہٕ چٮ۪ن محفلن اندر، رباب چٮ۪ن محفلن اندر بوزان، نہ چھِ نٮ۪ماز کُنہِ، نہ چھُ حیا کُنہِ۔ اَکٲے کوٗر چھِ راتس ٹینٹس منٛز سارنٕے نژناوان۔ یہِ چھِ آسان سٲنی کوٗر۔ برابر چھُ صُبحس تام آسان گٮ۪وان، صُبحس تام آسان گٮ۪وان، مگر مٲلِس چھَنہٕ یہِ فِکر، مٲلِس چھُنہٕ یہِ کِردار اُجاگر گژھان کینٛہہ۔ دَپان، أمِس چھُ سُدٕر، أمِس چھُ سُدٕر میٛانہِ کورِ۔ غٲر محرمن برونٛہہ کنہِ ڈالہٕ آسان دِوان، سکوٗلن ہُنٛد نظام تہِ یُتھُے، گرن ہُنٛد نظام تہِ یُتھُے، سون خانٛدر تہِ یُتھُے، کتہِ روزِ سانہِ کورِ ہٕنٛز عفت محفوٗظ؟ البتہ بچٲیِو پنُن پان امہِ برونٛہہ کہِ پکڑ یی رۄبہٕ سٕنٛز۔ پتہٕ چھُنہٕ رۄبہٕ سٕنٛدِس عذابس برونٛہہ کنہِ کارستٲنی تہٕ بیٚیہِ کانٛہہ چیٖز چلان، بیٚیہِ کانٛہہ چیٖز چلان کینٛہہ۔ فرمووُکھ، یِم آسنو ییٚتہِ نیران، پتہٕ آسنو یِم رۄبہٕ سٕنٛدِس حرام کردہ چیٖزن اندر ملوث گژھان۔ لہذا ظٲہِر تہِ دِیِو پاک، باطن تہِ دِیِو پاک، خلوت تہِ تھٲیِو دیٖندار، جلوت تہِ تھٲیِو دیٖندار۔ فرمووُکھ، طبقہٕ اکھ زمان واتہِ، فرمووُکھ، بادروا بالاعمال فتنا کقطع اللیل المظلم۔ فرمووُکھ، امہِ برونٛہہ کٔرِو عمل کرنس اندر جلدی۔ فتنہٕ ولنو رویہِ زٔمیٖنس تِتھ پٲٹھۍ نال، فِکرے ترِوٕ نہٕ۔ یِتھ پٲٹھۍ رٲژ ہٕنٛدۍ انہِ گٔٹۍ چھُ روزِ زٔمیٖنس نال ولان، یِتھے پٲٹھۍ ولنو فتنہٕ نال۔ فتنہٕ نال۔ فتنہٕ کیٛاہ گوٚو؟ ییٚتہِ ووٚنُکھ توحیٖد ونن وٲلِس فتنہٕ، ییٚتہِ ووٚنُکھ سُنتُک تعلیٖم دِنہٕ وٲلِس فتنہٕ، ییٚتہِ ووٚنُکھ داعی حقن یِم گٔے مُفتن، ییٚتہِ ووٚنُکھ پیغام ربانی باون والٮ۪ن یِم گٔے فتنہٕ پرور۔ یِمو رۄبہٕ سٕنٛز وتھ ڈٲج، یِمو بدل چرسہٕ متٮ۪ن سۭتۍ رشتہٕ جوڑنہٕ خٲطرٕ اُمتس ترغیب دِژ، یِمو تصوفس سۭتۍ رشتہٕ جوڑنو، تِم گٔے خٲر خواہ۔ یِم رۄبس سۭتۍ رشتہٕ جوڑنو، یُس ونان رہبر چھُ قبوٗل، رہنمٲیی چھُ قبوٗل، بس آمینہ سٕنٛدِس لال محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، أمِس دوٚپُکھ، یہِ گوٚو مُفتن۔ فتنہٕ کیٛاہ گوٚو؟ امام شاطبی رحمہ اللہ تعالیٰ فرماوان، فتنہٕ گوٚو پرٛٮ۪تھ کانٛہہ سُہ عمل، الاعتصام کہِ حوالہٕ فرماوان، فتنہٕ گٔے پرٛٮ۪تھ کانٛہہ سُہ عمل، پرٛٮ۪تھ کانٛہہ سُہ عمل یۄس تۄہہِ اللہ تعالیٰ سٕنٛدِ اطاعت نِش دوٗر کرِ، سُہ گوٚو فتنہٕ۔ فرمووُکھ، فتنہٕ ولنو تِتھ پٲٹھۍ نال، یِتھ پٲٹھۍ رٲژ ہٕنٛز انہِ گٔٹ چھِ نال ولان۔ پتہٕ چھُنہٕ تمیٖزا ومیٖزا روزان اتہِ۔ فرمووُکھ، یصبح الرجل مؤمنا ویمسی کافرا۔ صُبحن آسہِ با ایمان جوان، نیرِ گرِ صُبحن ایمان کِس حالتس اندر، ییٚلہِ شامن کرِ، یہِ آسہِ کُفرس ووتمُت۔ او یمسی مؤمنا ویصبح کافرا۔ شامس شۄنٛگہِ، یہِ آسہِ ایماندار، صُبحس وۄتھِ، ایمانٕے آسہِ رۄخصت گوٚمُت۔ ایمانٕے آسہِ رۄخصت۔ فرمووُکھ، بیٚیہِ وٕچھُن تۄہہِ اکھ طبقہٕ سُہ تہِ۔ کُس؟ فرمووُکھ، یِم دیٖنس کٕنن۔ کتھ کٕنن؟ دیٖنس کٕنن دُنیا مٔلۍ ہٮ۪نہٕ خٲطرٕ۔ یِم دیٖنس کٕنن، یِم دیٖنس سودا کرن، یِم دیٖنس سودا کرن، کھلواڑ کرن دُنیا حٲصِل کرنہٕ خٲطرٕ۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إنما حرم ربي الفواحش ما ظهر منها وما بطن والإثم والبغي بغير الحق وأن تشركوا بالله ما لم ينزل به سلطانا وأن تقولوا على الله ما لا تعلمون. عن ثوبان عن النبي صلى الله عليه وسلم أنه قال: لأعلمن أقواما من أمتي يأتون يوم القيامة بحسنات أمثال جبال تهامة بيضاء، فيجعل الله عز وجل هباء منثورا. قال ثوبان: يا رسول الله صلى الله عليه وسلم، صفهم لنا. جلهم لنا ألا نكون منهم ونحن لا نعلم؟ قال: أما إنهم إخوانكم ومن جلدتكم ويأخذون من الليل كما تأخذون، ولكنهم أقوام إذا خلوا بمحارم الله انتهكوها. أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم إنا نعوذ بك من الهم والحزن والعجز والكسل والجبن والبخل وغلبة الدين وقهر الرجال. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لي فتحا قريبا، وعقلا كاملا وعلما نافعا، وعملا متقبلا ورزقا واسعا، وشفاء من كل داء. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وذرياتنا وأزواجنا من النار. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. سورۃ الاعرافٕچ 33ہِم آیتِ کریمہ۔ یتھ مبارک کلامس اندر اللہ بزرگ و برتر متنبہ تہٕ باخبر چھُ تِمن شرکٮ۪ن پہلوون متعلق کران اور امہِ نِش باز روزنٕچ، امہِ نِش پنُن دامن بچاونٕچ تلقین چھُ رب کران مومنن، با ایمانن، یِم اللہ تعالیٰ ہن مشرف چھِ کٔرمٕتۍ ایمان کہِ عظیم دولت سۭتۍ۔ رب چھُ فرماوان، قل، ؤنِو، انما حرم ربی الفواحش ما ظہر منہا وما بطن۔ یہِ اُمت کٔرِہُن باخبر، یِمن ؤنِو تُہُنٛد رب چھُ ونان، حرام چھُ ربن کوٚرمُت، حرام چھُ ربن کوٚرمُت۔ فاحشی، چاہے سۄ واضح آسہِ، ظٲہِر آسہِ، چاہے سۄ پوشیدہ آسہِ، فاحشی ہٕنٛز ہر کانٛہہ کٲم، ہر کانٛہہ سُہ عمل، ہر کانٛہہ سُہ فعل یُس اِنسانس اُبارِ، یُس اِنسان سٕنٛدٮ۪ن جذباتن بھڑکایہِ، یُس اِنسان سٕنٛدٮ۪ن شہواتن اُبارِ، چاہے سُہ اعلانیہ آسہِ، چاہے سُہ پوشیدہ آسہِ، دۄنوٕنی صوٗرتن اندر کوٚر یہِ حرام ربِ کائناتن۔ امہِ شیٚچھ بوزنٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ نور پٔرِو، سورہ نورٕچ 21ہِم آیت کریمہ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا۔ بے شک تِم لوٗکھ، تِم اِنسان، تِم اشخاص یِم پسند چھِ کران، یِم ییٚمہِ چیٖزٕکۍ خواہش مند چھِ، یِم لوٗکن اندر کُنہِ تہِ صوٗرتس اندر پسند کران کہِ مومنن اندر گٔژھ فاحشی فروغ میلُن، مومنن اندر گٔژھ فاحشی پھہلٕنۍ، مومنن اندر گوٚژھ فاحشانہ تہٕ عریانیت کِس کردارس تقویت میلٕنۍ۔ رب چھُ متنبہ کران، رب چھُ باخبر کران۔ لهم عذاب أليم في الدنيا والآخرة۔ یِم کٔرِوکھ باخبر، یِمن چھُ عنقریب دُنیاہس اندر تہِ دردناک عذاب دِنہٕ وول پروردگار، یِمن چھُ آخرتس اندر تہِ رسوا کُن عذاب دِنہٕ وول ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ و عظم برہانہ۔ یعنی فاحشی اعلانیہ آسہِ یا پوشیدہ آسہِ، امہِ نِش چھُ باز روزُن، امہِ نِش چھِ پنٕنۍ ذات بچاوٕنۍ۔ پرٛٮ۪تھ کانٛہہ سۄ ایکٹیویٹی یتھ فاحشیتس کُن نِیہِ، یۄس عریانیتس کُن نِیہِ، سۄ کٔر حرام ربن، سۄ کٔر حرام محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنِس سماجس اندر فاحشی عروج کُس دِوان؟ سٲنِس سماجس اندر بدکٲری عروج کُس دِوان؟ أسۍ ما کُنہِ صوٗرتس اندر ملوث؟ سون تہِ ما کانٛہہ کردار اتھ اندر؟ نبی رحمت صلی اللہ علیہ وسلم ہاو کوٚر بیان۔ صحیح مسلم، امیُک حدیث مبارک، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، فرمو نبی برحق علیہ الصلوۃ والسلام، فرمووُکھ، صنفان من اہل النار لم ارہما۔ فرمووُکھ، اسہِ وُچھ زٕ جہنمٕکۍ گروہ آیہِ اَسہِ ہاونہٕ، ییٚمہِ اُمتٕکۍ زٕ طبقہٕ آیہِ اَسہِ ہاونہٕ جہنمس اندر۔ لم ارہما، یُتھ عذاب اَسہِ یِمن وُچھ رب کران، یتھ عذابس اندر اَسہِ یِم ملوث وُچھ، یُتھ عذاب وُچھ نہٕ اَسہِ بیٚیہِ کٲنٛسہِ کران پروردگار۔ یُتھ عذاب اَسہِ یِمن وُچھ کران پروردگار۔ یِتھ پٲٹھۍ بیٚیِس حدیث مبارکس اندر بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، فرمووُکھ، اَسہِ ترٲو جنتس کُن نظر، اَسہِ آیہِ جہنمٕکۍ مناظر تہِ ہاونہٕ۔ جنتس اندر وُچھ اَسہِ کثرت سان فقراہن ہٕنٛز جماعت، مسکیٖنن ہٕنٛز جماعت، بظاہر نہٕ دُنیاہس اندر کانٛہہ ویٹیج تھاون وٲلۍ، بظاہر سماجی طور، بظاہر اقتصادی طور، بظاہر اکونامکلی ڈاؤن طبقہٕ وُچھ اَسہِ جنتس اندر۔ سرمایہ دار آسُن، دُنیٲیی ٹھاٹھ باٹھ آسٕنۍ، دُنیٲیی طور خۄجہِ آسُن، یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِس تھزرس پٮ۪ٹھ دلالت کران، یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِس رۄبہٕ سٕنٛدِ دربار مقبوٗل آسنس پٮ۪ٹھ دلالت کران۔ قسام چھُ ونان، دپان، وکم من مجہول فی الارض معروف فی السماء۔ فرماوان، واریاہ وُچھُکھ تۄہہِ رویہِ زٔمیٖنس پٮ۪ٹھ تِم، یِمن نہٕ کانٛہہ زانی، یِمن نہٕ کانٛہہ پہچانٕے، یِمن نہٕ کانٛہہ ناوٕے، یِمن نہٕ کانٛہہ تعارُفٕے۔ واریاہ گُمنام وُچھُکھ تۄہہِ دُنیاہس اندر، یِمن نہٕ بظٲہِر گامس اندر تہِ کانٛہہ ویٹیج چھُ کانٛہہ، یِمن نہٕ گامس اندر تہِ کانٛہہ آیڈنٹی چھُ حٲصِل، یِمن نہٕ گامس اندر تہِ کانٛہہ زانن، مگر تِم چھِ معروف فی السماء، تِم چھِ مقام وٲلۍ، تِم چھِ مرتب وٲلۍ، تِم چھِ مقبوٗل پیش پروردگار۔ مگر فرمووُکھ، وکم من معروف فی الارض مجہول فی السماء۔ فرماوان، واریاہ تِم، یِہنٛدِ ورٲے نہٕ گامس اندر کٲمٕے گژھان، یِہنٛدِ ورٲے نہٕ گامس اندر کانٛہہ ایکٹیویٹی یِوان کرنہٕ، یِمن دپنہٕ یِوان، یِم گٔے خۄجہِ۔ ییٚلہِ نہٕ فلٲنۍ خۄجہِ اتھ منٛز راے دِیہِ، ییٚلہِ نہٕ فلٲنۍ سُنٛد اتھ منٛز اتھٕ آسہِ، ییٚلہِ نہٕ تٔمۍ سٕنٛز کتھ آسہِ، غریٖبس نہٕ کتھٕے دِوان کرنہٕ۔ فرمووُکھ، أمِس چھُ سماجس اندر وقار، بظاہر سوسایٹی اندر تعارُف تھاون وول، مگر فرماوان، مجہول فی السماء، مگر کانٛہہ مرتب چھُس نہٕ، کانٛہہ مقام چھُس نہٕ پیش پروردگار۔ دپان، رۄب سٕنٛدِ دربار چھُ، رۄب سٕنٛدِ دربار چھُ معیار تقویٰ، پرہیزگٲری۔ رۄب سٕنٛدِ دربار چھُ مقام، مرتب تٔمِس، لیس الاغنیٰ ولا الاقویٰ۔ رۄب سٕنٛدِ دربار چھُنہٕ سرمایہ دار ٹوٹھ، رۄب سٕنٛدِ دربار چھُنہٕ مضبوٗط جسم تھاون وول ٹوٹھ، بلکہِ ان اکرمکم عند اللہ اتقاکم۔ ساروی کھۄتہٕ پسندیدٕ رۄبس سُہ، یُس تۄہہِ اندر ساروی کھۄتہٕ زیادٕ خوفِ خۄدا آسہِ، یُس تۄہہِ اندر ساروی کھۄتہٕ زیادٕ کھوژان آسہِ پننِس معبوٗدِ برحقس۔ فرمووُکھ، جہنمٕکۍ مناظر تہِ آیہِ ہاونہٕ۔ اکثر وُچھ اَسہِ خاتوٗنن ہُنٛد تعداد، اکثر وُچھ اَسہِ خاتوٗن جہنمس اندر۔ خاتوٗنہ گٔے عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ کیٛاہ خطا؟ یہِ کیٛاہ وجہ؟ خاتوٗنن ہُنٛد تعداد کیٛازِ جہنمس اندر زیادٕ؟ میانیو ماجو، میانیو ہمشیرو، میانیو عزیزو تہٕ شفیقو، تُہۍ تہِ تھٲیِو یاد، فرمو، خاتوٗنن وٕچھِو تۄہہِ زٕ چیٖز، ییٚمۍ چیٖزن اکثریت جہنمس اندر لبنہٕ پتہٕ سوال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، گۄڈنِچ خصلت، تکثرن اللعن و تکفرن العشیر۔ فرمو، کثرت سان چھِ خاتوٗن کران لعنت، لسُل یی نہٕ اتھِ تہِ لسلِس لعنت، بانہٕ یی نہٕ اتھِ تہٕ بانس لعنت، کانٛہہ چیٖز یی نہٕ اتھِ تہٕ چیٖزس لعنت۔ منع کوٚرُکھ لعنت استعمال کرنہٕ نِش۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم آو۔ دوٚیِم فرمووُکھ، و تکفرن العشیر، بیٚیہِ چھِ اکثریت خاتوٗنو اندر یِم نہٕ پننٮ۪ن خاندارن ہٕنٛز فرمان بردار چھِ آسان، یِم نہٕ پننٮ۪ن خاندارن ہٕنٛز فرمان بردار چھِ آسان کینٛہہ۔ یہِ کوٚر مزاج بیان نبی رحمت صلی اللہ علیہ وسلم ہاو۔ فرمووُکھ، اگر خاوند رچھِ خاتوٗنہِ، پننہِ گرٕ واجنہِ، حق چھُس۔ گرٕ وٲلۍ گژھن نہٕ ناراض گژھٕنۍ، والدین گژھن نہٕ دپٕنۍ، یہِ چھُ زنان بٕزۍ گوٚمُت۔ والدین گژھن نہٕ ونُن، أمِس چھُنہٕ وۄنۍ مول موج یادٕے۔ نہ، أمِس چھُ حقوٗق گرٕ واجنہِ ہٕنٛدۍ تہِ، أمِس چھِ گرٕ واجنہِ ہٕنٛدۍ حقوٗق تہِ سرس، مگر والدینن ہٕنٛدۍ حقوٗق چھِنہٕ أمِس امہِ پتہٕ تلف کرٕنۍ۔ والدینن ہٕنٛدۍ حقوٗق چھِنہٕ أمِس تلف کرٕنۍ کینٛہہ۔ والدینن ہٕنٛدۍ حقوٗق تہِ چھِ سرس، أمِس چھُ گرٕ واجنہِ واتُن۔ مگر فرمووُکھ، یِہُنٛد مزاج چھُ یہِ، اگر یہِ أمِس ہمیشہِ پوشو پیٚٹھی یوت پھِرنایہِ۔ اَکہِ دۄہ گژھِ اَہنٛدِ منشا برعکس کٲم۔ یہِ چھُ أمِس تَمے ساتہٕ وَنان، ہاے، ییٚمہِ ساتہٕ چانہِ گرِ کریاو ہٮ۪م، تَنہٕ پٮ۪ٹھ وٕچھُم نہٕ خوشی، تَنہٕ پٮ۪ٹھ وٕچھُم نہٕ سُکھ۔ تِم 20 ؤری، 15 ؤری، 30 ؤری خدمتٕکۍ مٔشِتھ۔ یہِ چھُ کردار۔ فرمو، گۄڈٕنِچ خصلت آسِوٕ اکھ کثرت سان لعنت، دوٚیِم فرمووُکھ، یِم آسن پننٮ۪ن خاوندن ہٕنٛز نافرمان، پننٮ۪ن خاوندن بُتھ کھٮ۪وان، پننٮ۪ن خاوندن بے قدری کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، "هو جنتك ونارك۔" اے کوٗرِ، بظاہر چھُے ژےٚ برونٛہہ کنہِ فاروق احمد، ژےٚ برونٛہہ کنہِ چھُ بظاہر عبدالرحمان، عبدالصمد، شوکت صٲب، باقی صٲب، مگر فرمووُکھ، یہِ چھُ چانہِ خٲطرٕ جنت تہِ، یہِ چھُ چانہِ خٲطرٕ جہنم تہِ۔ اگر اطاعت تٔجی کرٕنۍ، جنت دی پروردگار، اگر نافرمٲنی کرکھ، جنتُک مُشُک تہِ لبکھ نہٕ، جنتُک مُشُک تہِ لبکھ نہٕ۔ یِتھے پٲٹھۍ فرمووُکھ حدیث مبارک، محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "صنفان من اہل النار لم ارہما۔" فرمووُکھ، اسہِ چھِنہٕ یِتھی گروہ وٕچھمٕتۍ کینٛہہ، زٕ بدقسمتن ہٕنٛز جماعت۔ یہِ مےٚ ونُن چھُ، تُہۍ سمجھزیو۔ فرمووُکھ گۄڈٕنیُک، فرمووُکھ، "قوم معهم سياط كأذناب البقر يضربون بها الناس۔" فرمووُکھ، اکھ طبقہٕ سُہ، یِمن اتھس کٮ۪تھ داندٕ لٔٹِسٕے کمچہٕ، امہِ پتہٕ نہایت انسانیتس ظلم کران، زیادتی کران، چوب دِوان، پازار دِوان۔ اسہِ چھُ طاقت، اسہِ چھُ قوت، ہمارے پاس اقتدار ہے، ہمارے پاس اتھارٹی ہے۔ پتہٕ ییٚمِس خۄش گژھٮ۪کھ تہٕ تٔمِس تکلیف واتناوان، پتہٕ ییٚمِس خۄش گژھٮ۪کھ تہٕ تٔمِس پٮ۪ٹھ ظلم کران، پتہٕ ییٚمِس خۄش گژھٮ۪کھ تہٕ تٔمِس ضرر تہٕ تکلیف واتناوان۔ فرمووُکھ، یِمن آسن داندٕ لٔٹِسٕے کمچہٕ اتھ کِس، ییٚمہِ سۭتۍ تِم انسانیتس آسن ایذا واتناوان، مسلمانٕے یوت نہٕ، یِم آسن انسانیت سوز حرکات کران۔ دوٚیِم فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، "نساء كاسيات عاريات مميلات مائلات۔" فرمووُکھ، تِم خاتوٗن، فرمووُکھ، یِم لباس لٲگِتھ تہِ برہنہ آسن، یِم لباس لٲگِتھ تہِ برہنہ آسن۔ دوٚیِم خصلت کیٛاہ فرمووُکھ؟ دوٚیِم فرمووُکھ، "مميلات مائلات"، یِم آسن یورٕ مردن کُن راغب گژھان، مرد آسن یِمن کُن راغب گژھان۔ أسۍ ما چھِ اَمِکۍ ذِمہٕ دار؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ آسہِ یِمن خصلت۔ علامہ البانی فرماوان رحمہ اللہ تعالیٰ اَمہِ حدیث کِس شرحس اندر فرماوان، أسۍ وَنو یِم کُم خاتوٗن گٔے۔ فرماوان، گۄڈٕنِچ خصلت آسہِ یِمن خاتوٗنن یہِ، یِم آسنو چُست لباس لاگان، یِم آسنو چُست لباس لاگان، ٹایٹ لباس لاگان، یُس لباس لٲگِتھ تہِ جسمٕکۍ پوشیدٕ اعضا آسن پھٔٹِتھ نیران۔ گۄڈٕنیُک آسن یِم چُست لباس لاگان۔ یہِ چھُنہٕ زنہِ یوت حرام کینٛہہ، یہِ چھُنہٕ ہمشیرنہِ یوت حرام کینٛہہ۔ چُست لباس لاگُن چھُ مردس تہِ حرام۔ یہِ چھُ سجدس وسان، أمِس چھُ سورُے جسم پٔتۍ کِنۍ نوٚن گژھان۔ یہِ چھُ شاید ٹھیکہٕ در، حیہٕچ کتھ وتھ، یہِ کرِ ہمشیرن ٹیٖز، یہِ کرِ خواتیٖنن ٹیٖز۔ پانہٕ چھُنہٕ أمِس منٛز حیا نظرِ یِوان۔ پانہٕ چھُ أمۍ ژھیوٚنمُت پینٹ لوگمُت، پانہٕ چھِ أمۍ ژھیٚنمٕژ قمیٖض لٲجمٕژ۔ دپان، یہِ گوٚو فیشن، یہِ گوٚو ماڈرنزم۔ أمۍ چھُ تیوٗت انہِ گوٚٹ تُلمُت جدیٖد دورٕ کیو یِمو فتنو، أمِس چھُنہٕ وۄنۍ وٮ۪ژنٕے دیٖن۔ فرمووُکھ، یِم آسن ٹایٹ لباس لاگان، تنگ لباس لاگان، پردس چھِ، امہِ سۭتۍ گژھِ جسمٕکۍ پوشیدٕ اعضا چھُپِتھ روزٕنۍ۔ ییٚلہِ لباس لٲگِتھ تہِ تِم ننگے روٗز، کانٛہہ حضر چھُنہٕ یُتھ لباس لاگنس۔ فرمو، گۄڈٕنِچ خصلت آسہِ یِمن، یِم آسن تنگ لباس لاگان۔ دوٚیِم خصلت آسہِ یِمن یہِ، یِم آسن لباس لاگان مگر سُہ آسہِ باریٖک آسان، سُہ آسہِ باریٖک آسان۔ یِمن آسہِ نہٕ وٮ۪ژنٕے مٲلۍ سُنٛد لباس۔ مالِس چھَنہٕ پَے، یہِ چھُ سادٕ، مول چھُ سادٕ۔ ییٚمِس کورِ نہٕ مٲلۍ سُنٛد تہٕ ماجہِ ہُنٛد اوٚنمُت لباس یا والد صٲبُن لباس اوٚنمُت آز ژےٚ قبوٗل چھُے 10 ؤرشہِ، 12 ؤرشہِ، 15 ؤرشہِ، یہِ کیٛاہ مانہِ پَتہٕ ژےٚ بوٚڑ گٔژھِتھ؟ یہِ چھُ پانے دپان، بہٕ گژھٕ پانے شاپنگ کرنہِ، بہٕ والن 6,700 پٮ۪ٹھ 900 تام۔ ژےٚ چھُے نہٕ سودٕے تگان کرُن، ژٕ چھُکھ سیوٚد۔ یہِ چھُ پانے گژھان سودا کرنہِ، پتہٕ چھِ یوٚتام نٔرۍ آسان، پتہٕ چھِ نٔرۍ یوٚتام آسان۔ فرمووُکھ، یِم آسن لاگان لباس، سُہ آسہِ باریٖک آسان، جٲلۍ آسن لاگان، جٲلۍ لاگان چھا؟ لاگان چھا سانہِ ہمشیر؟ اتھ بے شرمی کُس ہوا دِوان؟ أسۍ۔ أسۍ ذمہ دار، مختلف جماعتن ہٕنٛدۍ ٹھیکہٕ در۔ گۄڈٕنِکِس صفس اندر نماز پرُن چھُنہٕ کار ادارت والا معاملہ کینٛہہ، پننِس عیالس پٮ۪ٹھ شریعتٕچ لوٗر تھاوٕنۍ چھُ کار ادارت والا معاملہ۔ یِم گرو اندر یِم سجٲیِتھ یِم کارٹوٗن چھِ نیران، اچھِ داڑ چھِ نیران، یِم کٕہٕنٛدٮ۪ن گرن؟ یِم چھِنہ مُسلمان کورِ؟ یۄس کوٗر صُبحن چھِ 1.5 گھنٹہٕ شیٖشس پٮ۪ٹھ دِوان پنُن پان شیٖراونہٕ پوراونہٕ خٲطرٕ، پتہٕ چھِ نیران عبدالرحمان عبدالصمد سٕنٛدِ گرٕ اندر۔ أمِس بے ضمیٖرس چھنہٕ گرینٕے گژھان، یہِ چھِ میٲنۍ کوٗر۔ پتہٕ دپان سماجس لوٚگ نار، نار دیُتُتھ ژےٚ تہٕ مےٚ، ژھٮ۪وراونہِ کُس یی؟ ییٚمِس مٲلۍ سٕنٛدِ گرِ صُبحن نیرِ کوٗر پینٹ لٲگِتھ، پینٹ آسہِ کۄٹھٮ۪ن پٮ۪ٹھ، أہنٛدِس اخلاقیتس تہٕ أہنٛدِس حیاہس چھُ جناز کر تام درٛامُت۔ أمِس چھُ وۄنۍ دستارس ربٕے یوت متھٕنۍ پرٕ۔ اس لیے کھیوٚن دِیِو پلاو، مگر غٲر مربی مہ ترٛٲوہُن پنُن اولاد، غٲر مربی مہ ترٛٲوہُن پنٕنۍ کوٗر۔ کورِ دٔپِو، پرٛٮ۪تھ کانٛہہ میلی، پرٛٮ۪تھ کانٛہہ فیسلٹی تھاوے آیتن، مگر دیٖنس سۭتۍ بہٕ کمپرومایز دِمے نہٕ کرنہٕ، حیاہس سۭتۍ بہٕ کمپرومایز دِمے نہٕ کرنہٕ۔ اگر میانہِ گرِ چھُ نیرُن، تیٚلہِ چھُ حجابس اندر نیرُن، تیٚلہِ چھُ پردس اندر نیرُن۔ ییٚلہِ ژےٚ تہِ سُہ دیوٗس سُنٛد کردار دیُتُتھ پیش کٔرِتھ، اتہِ کتہِ پھلن گۄلاب؟ فرمووُکھ، یِمن آسہِ یہِ دوٚیِم خصلت، یِم آسنو ٹایٹ لباس لاگان، باریٖک لباس لاگان۔ امہِ سۭتۍ کیٛاہ آسہِ گژھان؟ اتھ منٛز چھےٚ نیت کانٛہہ صاف أنٛدرٕ؟ یِم آسن مردن کُن مٲیِل گژھان، مرد آسن یِمن کُن مٲیِل گژھان۔ اس بے شرمی کو فروغ دینے میں ہر کسی کا کردار نظر آ رہا ہے۔ تُہۍ ما لگٲیِو پانہٕ ؤنۍ نالس تھپھ، ژےٚ کوٚرُتھ سماج بِگوڑُتھ، سماج بِگوڑ ژےٚ تہٕ مےٚ، یوٚتام نہٕ ژےٚ اسلٲمی غٲرت بیدار گژھی۔ لا ایمان لمن لا غیرت لہ، تٔمۍ سُنٛد ایمانٕے چھُنہٕ قبوٗل، ییٚمِس مردس اندر تہٕ ییٚمِس با ایمانس اندر نہٕ غٲرت بیدار آسہِ، غٲرت بیدار آسہِ۔ بیٛاکھ خصلت کیٛاہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، بیٛاکھ خصلت آسِوٕ یِمن یہِ، رؤوسہن کأسنمة البخت المائلة لا يجدن ريحها وإن ريحها توجد من مسيرة كذا وكذا۔ فرمووُکھ، بیٚیہِ آسِوٕ یِمن بیٛاکھ خصلت، کورِ تھاوَن یاد، کورِ تھاوَن یاد، یِم جمعہ دۄہ چھِ یِوان حجاب لٲگِتھ، گرِ ترٛاوَن سورُے مۄکلے ذمہ دٲری، حجاب ژھُن پتھر، یہِ مےٚ خۄش گژھِ تہٕ تہِ کرٕ۔ فرمووُکھ، یِم آسن سورُے پنُن مس انان، یہِ آسن کلس پٮ۪ٹھ اوٗنٹہٕ سٕنٛز گردن بناوان پٮ۪ٹھ کنۍ۔ یہِ آسہِ دوٚیِم خصلت جہنمی خاتوٗنن ہٕنٛز۔ فرمووُکھ، یتھ کیٛاہ چھِ ونان یِم؟ پف۔ یہِ چھُ فیشن۔ سورُے مس انان، پتہٕ تھاوان ییٚتٮ۪ن۔ لوٚٹ کٔرِو پٔتۍ کِنۍ، تھٲیِو الہِ ہُنٛد، پٮ۪ٹھٕ چھَنہٕ بال بناوٕنۍ کینٛہہ، بے شرمی چھَنہٕ دعوت دِنۍ کینٛہہ۔ فرمووُکھ، یہِ گٔے دوٚیِم خصلت۔ لا یجدن ریحہا، جنت چھَنہٕ کتھٕے، جنتُک مُشُک تہِ ہایَکھ نہٕ پروردگار۔ فرمووُکھ، جنتُک خوشبوٗ چھُ یِوان ییٖتیٛاہ تہٕ ییٖتیٛاہ مسافت پٮ۪ٹھ۔ بیٚیِس حدیثس اندر فرمووُکھ، 40 دۄہ برٛونٛہٕے یی جنتُک مُشُک، مگر یِژھ خاتوٗن ہیٚکہِ نہٕ جنتُک مُشُک تہِ لٔبِتھ، ییٚمِس یُتھ کردار آسہِ۔ فرماوان، قل انما حرم ربی الفواحش ما ظہر منہا وما بطن۔ حرام چھُ ربن کٔرمٕژ فاحشی، چاہے اعلانیہ آسہِ، چاہے پوشیدہ آسہِ۔ یِم نہٕ کلیکٹِو لایفہِ اندر بچنُک کردار آسکھ ہاوان، مگر خلوتس اندر آسہِ نہٕ پتہٕ سُہ طہارت تہٕ سُہ ایمٲنی غٲرت نظرِ یِوان۔ فاحشی چھُ دۄنوٕنی صوٗرتن اندر حرام۔ متنبہ کٔر یہِ اُمت محمد رسول اللہ صلی اللہ علیہ وسلم ہو پننِس فرمان مقدسس اندر۔ تۄہہِ آسہِ بارہا یہِ حدیث مبارک سماعت فرمومُت، مگر عمل کرٕنۍ چھُ سہل، اللہ تعالیٰ سٕنٛدِ توفیق سۭتۍ عمل کرٕنۍ چھُ سہل، مگر عملہِ رٲچھ کرٕنۍ چھُ کارِ دارد والا معاملہ۔ عملِ حفاظت کرٕنۍ چھِ کارِ دارد والا معاملہ۔ قیامتٕکۍ دۄہ اکھ طبقہٕ یِیہِ، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم ہو، سنن ابن ماجہ، ابواب الزہد کہِ حوالہٕ، 4345 حدیث مبارک، راوی چھُ ثوبان رضی اللہ تعالیٰ عنہ، فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم ہو، فرموک، لأعلمن، مےٚ ووٚن، ظٲہِرن تہِ چھُ حرام، فاحشی کٔرمٕژ ربن، پوشیدٕ تہِ چھُ حرام۔ فرمووُکھ، قال، لأعلمن أقواما من أمتي، أسۍ چھِ زانان ییٚمہِ اُمتُک اکھ سُہ گروہ، اکھ سُہ طبقہٕ، يأتون يوم القيامة بحسنات، یِم یِن قیامتٕکۍ دۄہ نیکی ہٮ۪تھ، عملِ صالح ہٮ۪تھ، أمثال جبال تهامة بيضاء، یِہنٛز عملہٕ آسن تہامہ پہاڑن ہٕنٛدۍ پٲٹھۍ چمکان۔ یِمو آسہِ نہٕ دۄن دۄہن نماز پٔرمٕژ کینٛہہ، یِمو آسہِ نہٕ ترٛٮ۪ن دۄہن حیادار کردار ہومُت کینٛہہ، عملہٕ آسن تیٖژاہ تہامہ پہاڑن برابر آسن یِہنٛز عملہٕ۔ اللہ اکبر، اللہ اکبر۔ فرمو، فيجعله الله عز وجل هباء منثورا۔ مگر یِہنٛزن عملن کرِ وُڑوٕنۍ گرد پروردگار۔ یِہنٛزن عملن کرِ وُڑوٕنۍ گرد پروردگار، کانٛہہ موٚزوٗر دِیَکھ نہٕ رب۔ صحابہ کرام ٲس بیدار مغز اکھ جماعت، یِمو کوٚر عرض، ثوبان فرماوُن، قال ثوبان يا رسول الله، ثوبانس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، صفهم لنا، جلهم لنا، اسہِ ؤنِو یِہِنٛدۍ صفت، اسہِ ؤنِو یِہِنٛدۍ اوصاف، یہِ کُس طبقہٕ آسہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ ألا نكون منهم ونحن لا نعلم۔ أسۍ ما آسو یِمن اندر، مگر اسہِ کوٹھن آسہِ نہٕ پتہ۔ اسہِ ؤنِو یِم کم، یہِ کُس طبقہٕ آسہِ، یہِ کۄس جماعت آسہِ؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، قال، أما إنهم إخوانكم ومن جلدتكم، یِم آسن تُہنٛدۍ بٲے، ییٚتھۍ مسجد منٛز نماز پرن وٲلۍ، مراد چھُ مسجد اندر نماز پرن وٲلۍ، یِم آسن تُہنٛدۍ بٲے۔ ومن جلدتكم، یِم تہِ آسن تُہنٛدی پٲٹھۍ جسم تھاوان، یہِ تۄہہِ چھُو، تُہنٛدُے ساخت آسہِ یِمن تہِ۔ یِم آسن با ایمانٕے، مسجد اندر تہِ وٕچھُکھ، گۄڈٕنِکِس صفس اندر تہِ وٕچھُکھ۔ فرمووُکھ، ومن الليل، ويأخذون من الليل كما تأخذون، یِم آسن عام آسن نہٕ کینٛہہ، یِم آسن تہجد گُزار، یِم آسن تہجد گُزار۔ یِتھ پٲٹھۍ تُہۍ چھِو راتس تہجد پران، یِم تہِ آسن راتس تہجد پران، زارٕ پار کران پیشِ پروردگار۔ غلط کیٛاہ آسٮ۪کھ گوٚمُت؟ غلط کیٛاہ آسٮ۪کھ گوٚمُت؟ حرام آسٮ۪کھ سمجھمُت؟ یہِ سماجس اندر پزِ نہٕ مےٚ ننہِ وانہٕ گۄناہ کرُن۔ اگر بہٕ پتہٕ کرٕ، پوشیدٕ کرٕ، شاید چھُنہٕ سُہ گۄناہ۔ فرمووُکھ، ولكنهم أقوام، تۄہہِ چھا پَے یہِ کُس قوم آسہِ؟ خصلت آسن تُہنٛدی بٲے آسن، نماز تہِ آسن پران، تلاوت تہِ آسن کران، قرآن تہِ آسن پران، درسس تہِ آسن بیٚہوان، سنڈے کلاس تہِ آسن اٹینڈ کران، درسگاہن زینت تہِ آسن بنان، تہجد تہِ آسن پران۔ فرمووُکھ، ولكنهم أقوام إذا خلوا بمحارم الله انتهكوها۔ فرمووُکھ، مگر یہِ آسہِ سُہ قوم، ییٚلہِ وۄنۍ یِم ییٚتہِ آسن الگ نیران، یِم آسنو رۄبہٕ سٕنٛدِس حرام کردہ چیٖزن اندر ملوث گژھان۔ گرِ درٛاے تہٕ فِلمہٕ لاجکھ وٕچھنہِ، مسجد اندر درٛاے تہٕ ڈرامہ لاگکھ وٕچھِنۍ، مسجد اندر درٛاے یا گرٕ وٲتۍ، کلیکٹِو لایف مۄکلٲوِکھ گُزٲرِتھ، اتہِ ہووُکھ دیٖندار کردار، گرٕ وٲتۍ پننِس کمرس کٔرٕکھ لاک، پننِس کمرس کٔرٕکھ لاک، لٲگِکھ ریکارڈ بوزٕنۍ، لٲگِکھ فِلمہٕ وٕچھنہِ، لٲگِکھ سیٖریل وٕچھنہِ۔ أڑۍ چھِ دَپان، أسۍ چھِ پاکِستانی سیٖریل وٕچھان۔ یہِ کٔمۍ کوٚر حلال؟ اکھ طبقہٕ چھُ دَپان، یہِ چھُ فلانیو بنوومُت۔ بے شرمی جو بھی ہو، کرنے والا مسلمان ہو یا کوئی اور ہو، اللہ نے اس کو حرام کیا ہے۔ مسلمان کرن وول آسہِ تہٕ یہِ چھُنہٕ حلال اَمہِ کہِ جوازُک دلیل بنان۔ پننہِ وقتُک ضیاع، فِلمہٕ وٕچھان، فاحشی وٕچھان، عریانیت وٕچھان، ننگہٕ ناچ وٕچھان۔ کمرس کٔرٕکھ لاک بنٛد، یوٚت خۄش گژھکھ توٚت چھُ فون کران۔ ظٲہِرن پننِس عیالس اندر، کلیکٹِو لایفہِ اندر دیٖندار، مگر گرٕ ییٚلہِ یِم گژھنو، یِمن آسہِ نہٕ استقامت روزان کینٛہہ۔ یِم آسنو رۄبہٕ سٕنٛدٮ۪ن حرام کردہ چیٖزن اندر ملوث گژھان۔ ییٚتہِ درٛاے تہٕ گرِ لوگُکھ رباب بوزُن، ییٚتہِ لایہِ تہٕ گرِ لوگُکھ گٮ۪وُن بوزُن، دپان غم دفٲیی، غم دفٲیی۔ یتھ قومس چھِ غم دفٲیی گژھان رباب بوزنہٕ سۭتۍ، گٮ۪وُن بوزنہٕ سۭتۍ۔ ییٚلہِ تلاوت دپان، أمِس چھُ، یہِ چھُ 10 منٹ دِوان نٮ۪مازِ، 12 منٹ، بہٕ گژھے نہٕ اور کینٛہہ۔ مولوی صٲب چھِ 2-3 منٹ نِوان جمعہ دۄہ علاوٕ، اور کُس گژھِ؟ 3 منٹن گٔے، 3 منٹن گوٚو باخبر کرُن۔ ہے، کۄہ پھٔٹ، 3 منٹ گٔے علاوٕ۔ گنٹہٕ واد چھِ گٮ۪ونہٕ چٮ۪ن محفلن اندر، رباب چٮ۪ن محفلن اندر بوزان، نہ چھِ نٮ۪ماز کُنہِ، نہ چھُ حیا کُنہِ۔ اکٲے کوٗر چھِ راتس ٹینٹس منٛز سارنٕے نژناوان۔ یہِ چھِ آسان سٲنی کوٗر۔ برابر چھُ صُبحس تام آسان گٮ۪وان، صُبحس تام آسان گٮ۪وان، مگر مٲلِس چھَنہٕ یہِ فِکر، مٲلِس چھُنہٕ یہِ کِردار اُجاگر گژھان کینٛہہ۔ دَپان، أمِس چھُ سُدٕر، أمِس چھُ سُدٕر میٛانہِ کورِ۔ غٲر محرمن برونٛہہ کنہِ ڈالہٕ آسان دِوان، سکوٗلن ہُنٛد نظام تہِ یُتھُے، گرن ہُنٛد نظام تہِ یُتھُے، سون خاندر تہِ یُتھُے، کتہِ روزِ سانہِ کورِ ہٕنٛز عفت محفوٗظ؟ البتہ بچٲیِو پنُن پان امہِ برونٛہہ کہِ پکڑ یی رۄبہٕ سٕنٛز۔ پتہٕ چھُنہٕ رۄبہٕ سٕنٛدِس عذابس برونٛہہ کنہِ کٲرِستٲنی تہٕ بیٚیہِ کانٛہہ چیٖز چلان، بیٚیہِ کانٛہہ چیٖز چلان کینٛہہ۔ فرمووُکھ، یِم آسنو ییٚتہِ نیران، پتہٕ آسنو یِم رۄبہٕ سٕنٛدِس حرام کردہ چیٖزن اندر ملوث گژھان۔ لہذا ظٲہِر تہِ دِیِو پاک، باطن تہِ دِیِو پاک، خلوت تہِ تھٲیِو دیٖندار، جلوت تہِ تھٲیِو دیٖندار۔ فرمووُکھ، طبقہٕ اکھ زمان واتہِ، فرمووُکھ، بادروا بالاعمال فتنا کقطع اللیل المظلم۔ فرمووُکھ، امہِ برونٛہہ کٔرِو عمل کرنس اندر جلدی۔ فتنہٕ ولنو رویہِ زٔمیٖنس تِتھ پٲٹھۍ نال، فِکرے ترِوٕ نہٕ۔ یِتھ پٲٹھۍ رٲژ ہٕنٛز انہِ گٔٹۍ چھُ روزِ زٔمیٖنس نال ولان، یِتھے پٲٹھۍ ولنو فتنہٕ نال۔ فتنہٕ نال۔ فتنہٕ کیٛاہ گوٚو؟ ییٚتہِ ووٚنُکھ توحیٖد ونن وٲلِس فتنہٕ، ییٚتہِ ووٚنُکھ سُنتُک تعلیٖم دِنہٕ وٲلِس فتنہٕ، ییٚتہِ ووٚنُکھ داعی حقن یِم گٔے مُفتن، ییٚتہِ ووٚنُکھ پیغام ربانی باون والٮ۪ن یِم گٔے فتنہٕ پرور، یِمو رۄبہٕ سٕنٛز وتھ ڈٲج، یِمو بدل چرسہٕ متٮ۪ن سۭتۍ رشتہٕ جوڑنہٕ خٲطرٕ اُمتس ترغیب دِژ، یِمو تصوفس سۭتۍ رشتہٕ جوڑنو، تِم گٔے خٲر خواہ۔ یِم رۄبس سۭتۍ رشتہٕ جوڑنو، یُس ونان رہبر چھُ قبوٗل، رہنمٲیی چھُ قبوٗل، بس آمینہ سٕنٛدِس لال محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، أمِس دوٚپُکھ، یہِ گوٚو مُفتن۔ فتنہٕ کیٛاہ گوٚو؟ امام شاطبی رحمہ اللہ تعالیٰ فرماوان، فتنہٕ گوٚو پرٛٮ۪تھ کانٛہہ سُہ عمل، الاعتصام کہِ حوالہٕ فرماوان، فتنہٕ گٔے پرٛٮ۪تھ کانٛہہ سُہ عمل، پرٛٮ۪تھ کانٛہہ سُہ عمل یۄس تۄہہِ اللہ تعالیٰ سٕنٛد اطاعت نِش دوٗر کرِ، سُہ گوٚو فتنہٕ۔ فرمووُکھ، فتنہٕ ولنو تِتھ پٲٹھۍ نال، یِتھ پٲٹھۍ رٲژ ہٕنٛز انہِ گٔٹ چھِ نال ولان۔ پتہٕ چھُنہٕ تمیٖزا ومیٖزا روزان اتہِ۔ فرمووُکھ، یصبح الرجل مؤمنا ویمسی کافرا۔ صُبحن آسہِ با ایمان جوان، نیرِ گرِ صُبحن ایمان کِس حالتس اندر، ییٚلہِ شامن کرِ، یہِ آسہِ کُفرس ووتمُت۔ او یمسی مؤمنا ویصبح کافرا، شامس شۄنٛگہِ، یہِ آسہِ ایماندار، صُبحس وۄتھِ، ایمانٕے آسہِ رۄخصت گوٚمُت۔ ایمانٕے آسہِ رۄخصت۔ فرمووُکھ، بیٚیہِ وٕچھُن تۄہہِ اکھ طبقہٕ سُہ تہِ۔ کُس؟ فرمووُکھ، یِم دیٖنس کٕنن۔ کتھ کٕنن؟ دیٖنس کٕنن دُنیا مٔلۍ ہٮ۪نہٕ خٲطرٕ۔ یِم دیٖنس کٕنن، یِم دیٖنس سودا کرن، یِم دیٖنس سودا کرن، کھلواڑ کرن دُنیا حٲصِل کرنہٕ خٲطرٕ۔ دُنیا حٲصِل، دیٖنس ادلہِ بدل کرن، دیٖنس کیٛاہ گژھِ تہٕ کیٛاہ نہٕ گژھن، دیٖنٕچ فِکر آسہِ نہٕ یِمن اندر۔ یِم کٕنن دیٖن مگر رۄپین، دیٖنارن تہٕ درہمن، قومس ڈالن وتھ، پنُن ایمان کرن برباد، رۄپیہِ حٲصِل کرنہٕ خٲطرٕ، سرمایہ حٲصِل کرنہٕ خٲطرٕ، دیٖنار تہٕ درہم حٲصِل کرنہٕ خٲطرٕ۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، قل انما حرم ربی الفواحش ما ظهر منها وما بطن والاثم والبغي بغیر الحق۔ گۄنہٕچ ہر کانٛہہ کٲم چھِ اللہ تعالیٰ ہن حرام کٔرمٕژ۔ گۄنہٕچ ہر کانٛہہ کٲم چھِ رۄبن، اور والبغي بغیر الحق، کٲنٛسہِ پٮ۪ٹھ ظُلُم کرُن، کٲنٛسہِ پٮ۪ٹھ زیادتی کرُن، کٲنٛسہِ پٮ۪ٹھ جبر کرُن، کٲنٛسہِ پٮ۪ٹھ ظُلُم کرُن، یہِ تہِ کوٚر حرام رۄبِ کائناتن، یہِ تہِ کوٚر رۄبِ کائناتن حرام۔ اتق المحارم تکن اعبد الناس۔ اللہ تعالیٰ سٕنٛدٮ۪ن حرام کردہ چیٖزن نِش بٔچِو۔ اگر یژھان چھُکھ مےٚ گژھِ عبادت گُزار بننُک توفیق بخشُن پروردگار۔ مزید کیٛاہ روٗد اتھ آیتِ کریمس اندر؟ یہِ چھُس تتھ حدیث مبارکہٕ کِس گۄڈٕنِکِس چیٖزس شرح کران۔ بیٚیہِ جمعہس اندر اللہ تعالیٰ ہن اگر زِندٕ تھٲے، بیٚیہِ جمعہس اندر کرو ان شاء اللہ تعالیٰ مزید زاننٕچ کوٗشش۔ وآخر دعوانا ان الحمد للہ رب العالمین۔